رنت من باني شكم سوزاد بادشاهي أتيو شو فكرة تارن بادشاه كوس أتيو شو فكرة تارن رب كوس أمي ساتو سامجيفان كوس كائناتك جلابن وال نزار كهن شو نهاتن كهن سين نسمت كيدا غروب آفتاب غسن پانو چو انسان پانا افتیار نا کنسون ونن نا کنسون بوزن کنسون چل ونسون پانا چکم سزان پادشاہی سون پانا چکس نش کارن تمامی ولكن فرياد رسنا كمس پاي غمبرو مغو تيچا تستاو كمس پاي غمبرو مغو تيچا تستاو ونستعين ونستغفر ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم
وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد يقول الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون فقال الله تعالى في موضع آخر شهر رمضان الذي أنزل فيه القرآن فقال النبي صلى الله عليه وسلم من صام رمضانا إيمانا واحتسابا غفر له ما تقدم من ذنبه أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا اللهم أنس رشتنا في قبورنا اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار ربنا اصرف لنا عذاب جهنم إن عذابها كان غراما ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك ربنا لا تسلط علينا من لا يرحمنا يا غياث المستغيثين أغثنا يا رحيم العاصين ارحمنا يا حبيب التوابين تب علينا يا شافي الأمراض اشفى مرضنا يا حلال المشكلات حل كل مشكلاتنا يا أرحم الراحمين يا أكرم الأكرمين يا رب العالمين اللهم إني أسألك العفو والعافية في الدنيا والآخرة يا رب العالمين ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين
اللهم أصل شباب المسلمين، اللهم أصل نساء المسلمين، رب ارحمهما كما ربيانا صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رمضان آوے بے خبر وت توب کر، وت توب کر رمضان آوے بے خبر وت توب کر، وت توب کر ملکو چتر مود شور شر وت توب کر، وت توب کر ملکو چتر مود شور شر وت توب کر، وت توب کر یا رب بچسنا ناب کار گنہ میانن شا شمار یا رب بچسنا ناب کار گنہ میانن شا شمار امی بار چپٹ موت کمر وت توب کر، وت توب کر امی بار فٹ موت چوم کمر وت توب کر، وت توب کر رمضان آوے بے خبر وت توب کر، وت توب کر سری تاریخ از ازل تا ابد معبود برحق اس حق لا تعداد درود و سلام انگنت درود و رحمت کائنات کس رہبر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حالہ ست مسلمان چ مبارک بدین قابل کیاز اس تت ریتس اندر پن پان لبن اس ریت ماہ غفران اس رحمت ریت مغفرت ریت کور بیان قرآن مجید انت محمد رسول اللہ صلی اللہ علیہ وسلم یمی سے عظیم گڑ گئی حاصل یمی سے عظیم ریت گو حاصل تمس گو خیر کثیر حاصل گسان کیاز یت ریتس اندر شو مقام تو مرتب بڑاون ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ اور اصل مدات مقصد اس پروردگارس یہ ریت مسلمان دنک سچ یہ چیز لعلکم تتکون شاید کہ تو بنو پرہیزگار
یہ پٹ دنیا سندر موسمن شاسن موسم بہار یتھی پٹ اسلامی رتن اندر عمل رنگ موسم بہار ماہ رمضان ات رت سندر شو اجر ثواب ہورن ات اندر شو مسلمان تم اعمال کرن یمن وور وریس اندر کران من صام يوما ابتغاء وجه الله دخل الجنه يم اخ دودور في سبيل الله دخل جنت كر ذات ذو الجلال حضرت الله جل شانه وجل ذكره يثرت الشناوي في موت رمضان عن موجب الرمز شوانن زالنس رمز شوانن زالنس یہ رت گنہان زالن اوچ رتس ناو پیمت رمضان بہرحال اس پز یت رتس فائد تلن یت رتس مگمن کرت زار پار کرت پنن گنہان مغفرت کرنا یہ رت امی خاطر یت رتس اندر مٹانا پنن گناہ پنن درجات کرنا بلند کیاز بیان کر نبی رحمتن صلی اللہ علیہ وسلم من صام رمضان ایمان واحتسابا غفر له ما تقدم من ذنبه یم ماہ رمضان دڑ ایمان تحت حساب سار قدر گو کرن ماہ رمضان اس غفر له ما تقدم من ذنبه پت من سارنی گنان چس معاف کرن پروردگار پت من ساری گنا چس مٹاون پروردگار من قام رمضان ایمان واحتسابا یس قیام گو کرن یس قیام گو کرن ماہ رمضان سندر رچز نماز گو پران ایمان تحت حساب سان ایمان اسس پروردگارس پر امید اسس پروردگارس پر ام استعاب بیان کرن غفر له ما تقدم من ذنبه امستکر پت من سارنی گنان ما پروردگار پروردگار اس سارنی دی قدر کرن توفیق اس سارنی دی ماہ رمضان درن توفیق ایمان تحت صاحب سال رب سانن والدین دی توفیق سانن احباب و اقارب دی توفیق ونن والن تو بوزن والن دی توفیق آمین یا رب العالمین یم ماہ رمضان لب زندگی اندر صحت و سلامت اس موجود اس ماہ رمضان سندر مگر تو گست پنن گنان مغفرت کرنا اون حکن پنن گنان مغفرت کرنا یت رب سندر بار امی سدعا کرن جبرائیل علیہ الصلوۃ والسلام ملکن یون سردار چکرن دعا آمین چکرن پیغمبرن یون سردار محمد رسول اللہ دعا کیا بد دعا چ پروردگار تبت برباد گچھن ذلیل تو رسوا گچھن سو انسان یم ماہ رمضان لب زندگی اندر پتو گست پنن گنان مغفرت کرنا اون جبریل کرن بد دعا آمین چو کرن کائناتک امام محمد رسول اللہ صلی اللہ علیہ الدعا سا سے فرق الدعا سا سے قبولیت اسکار اور یہ دعا کر بد دعا کر جبریل علیہ الصلوۃ والسلام آمین کر محمد رسول اللہ صلی اللہ علیہ ان چو پانستا ون چت میتا بنو یت رتس قدر کرن وال
بار بار مغفرت ساڑن وال رب سندر بار سحرن تياسو مغفرت ساڑن افتیارس تياسو مغفرت ساڑن هر مامل سندر آسو دعا کرن پروردگارس اے کائنات کے ربا يم مي پت کن گنا گئی يم مي پت کن زیادتی گئی تمن گنان کر مغفرات آمین يا رب العالمين اور بیان کر نبی رحمتا صلی اللہ علیہ وسلم یت رات اندر شو ال گڈ نچ رات چھ آسن گڈ نک ماہ رمضان چھ آسن بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم رمید شبور رضی اللہ تعالیٰ نو دبن میں ابو زد بانی درفیش محمد رسول اللہ صلی اللہ علیہ وسلم تمو قربایا اذا کانت یل آسان گوڑ نیچ رات ماہ رمضان یل گوڑ نیچ رات آس ماہ رمضان ہم ساتھ کیا شو آسان اذا کانت اول لیلت من رمضان سفيدت شياطين ومردت الجن وغلقت ابواب النار سرك الشيطان جن شكود سندر ثمن پروردگار اور جهنمك درواز بند کرن پروردگار جهنمك درواز شو بند کرن پروردگار فلم يفتا من غباب كون درواز شم جهنمك يل يوان ثونا وفتيات ابواب الجنة جنتك درواز يل تراون پروردگار اور كون درواز شم بند يوان ثونا سري جنتك درواز يل جنتك درواز يل جهنمك درواز بند شيطان قد جن قد ام پتن ونادى مناد الله تعالى سنتر بقرني تيرات اكفرشت كرن اعلان اعلان كرنا ونشوس پروردگار امس فرشت شو اعلان كرنا ون امس ناد لائن ولس اعلان كرن ولس شو اعلان كرنا ون پروردگار اعلان کیا شو يا باقي الخير اقبل اے بور وریس نے کام کرن والیا اے بور وریس نماز پرن والیا اے بور وریس خرچاون والیا اے بور وریس شراب نش دور روزن والیا اے بور وریس بے حیائی نش دور روزن والیا اے بور وریس بد کردار نش دور روزن والیا سروز نیک کامن اندر زیادتی کران سروز نیک کامن اندر زیاد زیاد غسان اور ویا باقی شر اکثر اے بور وریس شر کرن والیا بور وریس بدی کرن والیا اچھو پروردگار چھو شفیق تو رفیق پروردگار چھو چت میں پٹ رفیق تو شفیق سچو بار بار دانا ونالو بار بار رکانا ون چت میں بار بار چت میں دپن واپس یہ مچل مبن بے وفا مبن بد کردار مبن میان دربار چلنور کد چلے کپور بچائے پار اللہ تعالیٰ شوی چپٹ محیر سچی قدیر تب اسی سے کیا کن چلت تل کیا شو اے بور وری شر کرن والیا بدی کرن والیا نام اعمال سیا کرن والیا اکثر ون رکزی یتریت سندر ون بنزن یتریت سندر تی پانو نام اعمال غلط پیش کرن وال مکر زی توب ونی زی واپس ون دب جس پرور دی غارا پتکونی گو تتگو پتکونی آو کرن تگو پرور دی غارا ون سی مان پی مانگن ون میں دوبار گسن غلط تبن چھمالا مال دریائی رحمت کو پور سکر زیم از کرم مغفور مرحوم پروردگار سیترت صحیح ناگر لاغر
صحیح زور پار کر کیازی یہ چھ وری سندر اخر رت اس یت رت سندر میں پتمی جمعہ تہ ونیو پنن مشغولیات کم کر یت رت زیادہ روزن زور پار کرن در دربار حضرت اللہ جل شانہ و جل ذکرہ کیازی یہ چھ سورت یت رت سندر پروردگار نازل کرمت قران مجید شهر رمضان الذي انزل فيه القران یہ یمج بہترین عظمت یت رت سندر چھ قران مجید نازل گمت کرن پروردگار رائے ہدایت گمت دنیا دیون پروردگار قران مجید گمت سوزن پروردگار كثرت سندر صرات ليلة القدر خير من ألف شهر أخرات سو يساسر رتن برابر يساسر رتن برابر عمال ورن يتوزن در دربار حضرت الله جل شانه وجل ذكره مسلمان او جوانو يسعت قدر بن کرن وول من قام ليلة القدر ايمانا واحتسابا اس ليلة القدر قيام كريما احتساب سان غفر له ما تقدم من ذنبه لكن شركا اقدبك من صام رمضان سرسي رمضان يس دڑ ايمان احتساب سان من قام رمضان ايمانا يسرسي ما رمضان قيام كرا ايمان احتساب سان فتونك اكسيرات متعلق من قام ليلة القدر ايمان واتصابا يس اثرات اندر ايمان واتصاب سان قيام كر غفر له ما تقدم من ذنبي ام سجن پت من گنان تي کر ما ذات ذل جلال حضرت الله جل شانه و جل ذكره يعني اثرات سندر اترات اندر اتمن سے آمد قرآن مجید نازل قرآن مجید یوتنا بلکہ قر بیان محمد رسول اللہ صلی اللہ علیہ وسلم انزلت صحف ابراہیم اول لیلۃ من رمضان صوف ابراہیم تاو ماہ رمضان چھ گڑنی چھ روز نازل کرنا صوفی ابراہیم تاو کر نازل کرن ماہ رمضان چ گڑنی چ رات اندر دیم دیم کرک بیان وانزلت تورات لست مدین من رمضان تورات ست مرات اندر نازل کرن ماہ رمضان سندر صوفی ابراہیم آو گڑنی چ رات اندر تورات آئی ست میرا چندر نازل کرنا موسیٰ نبی علیہ الصلاۃ والسلام وانزل انجیل ثلاث عشر لیلا یس انجیل چھ آئی نازل کرنا تروہی میرا چندر عیسیٰ علی نبی علیہ الصلاۃ تروہی میرا چندر آئی انجیل نازل کرنا انجیل نازل کرنے سال نبی علی صلاۃ والسلام وانزل زبور سمان شرخ اللہ یس زبور شیعی داود علی نبی علی صلاۃ والسلام نازل کرن کنوی مراد مای رمضان چ کنوی مراد آئی زبور نازل کرن داود علی نبی علی صلاۃ والسلام وانزل القرآن 24 خلة من رمضان قرآن مجید او پنچویں رات اندر نازل کرن با محمد رسول اللہ سلسلہ احادیث صحیحہ اندر 1565 حدیث مبارک سلسلہ احادیث صحیحہ اندر یہ حدیث مبارک 1565 قرآن مجید آو پنچویں رات اندر چوویں کال پنچویں شب اندر نازل کرن با محمد رسول اللہ صلی اللہ علیہ وسلم چھنا ات معاملہ سندر قدر قوم تا سندر لکٹ ریت یچ عظمت بلندی قرآن مجید چھ یت رات اندر نازل آمت کرن
اور یہ رات چھ سرا یت راتس اندر فیصلہ چھ پروردگار انا مانان اس 15 شعبان نا یت رات اندر یت رات اندر یعنی شب قدر اند سات رات اندر چھ فیصلہ کرن پروردگار ماہ رمضان سی اندر فیصلہ کرن پروردگار یہ قربان قرآن مجیدن یہ قربان محمد الرسول اللہ انا انزلناه فی لیلۃ مبارکہ یہ مبارک رات قربان دبگی آز ماہ رمضان سندر یا رات یت رات اندر قرآن کو نازل کرن پروردگار اور ات رات اندر چھ فصل کرن وریق ذات ذل جلال حضرت اللہ امام قطاد رحمت اللہ علیہ فرماون لیلت المبارکہ چھ لیلت القدر مراد ات اندر چھ قرآن مجید نازل ات اندر چھ قرآن مجید نازل آمد کرن اور قاضی ابو بکر بھی ابن عربی تے کرن بیان دپن جمہور علماء نزدیک چھ رمضان چرا مراد انشن مراد 15 شعبان بہرحال ات یت ریتس اندر چھ فیصلہ کرن ذات ذل جلال حضرت اللہ جل شان و جل ذکر یت ریتس فضیلت عظمت بلندی کرمز بیان قرآن مجید انت محمد الرسول اللہ صلی اللہ علیہ وسلم یت یوتن بلکہ گرو بیان الصلاۃ الخمس پانچ نماز والجمعۃ الى جمعہ جمعہ پھر جمعہ تام ورمضان الى رمضان ماہ رمضان پھر بے اس ماہ رمضان استام یہ کیا شو ات درمیان جمت سگیر اگونا تی منش معاف کرن پروردگار چپڑت فجر فجر پت بچو اکس کبیر اگونا ہونیش زہر استام سگیر اگونا گئی زہر وضو کرت پتم سری لکڑ گنا معاف کرن پروردگار جمعہ پر جمعہ تان سری صغیرا گنا معاف کرن پروردگار یہ کفارہ بنن تتھی پر رمضان پر رمضان استام یم تہ صغیرا گنا تمن کفارہ چھ بنن ماہ رمضان یمن گنہان چھ معاف کرن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرو ماہ رمضان ساندر چھ واریان جانم نش نجات دیون پروردگار پروردگار سانی گردن کر آزاد از نار جہنم پروردگار سانی والدین نس گردن کر آزاد آبا با اقارم نس گردن کر آزاد ونن والن تو بوزن والن نس گردن کر آزاد آمین یا رب العالمین یت ریتس اندر گردن کرن آزاد پروردگار جہنم نش ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ وللہ یتقا من النار وذلک فی کل لیلہ یت ریتس اندر چھ جہنم نش نجات دیون پروردگار اور یہ چھ پریت ریتس پریت رات اندر گسان اک دون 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 پریت رات اندر چھ پروردگار جہنم نش آزاد کرن جہنم نش آزاد کرن رہائی دیون ذات ذل جلال حضرت اللہ لکھتن پروردگار استے تمنے اندر یمن جہنم نش نجات دی پروردگار یہ نہ چھ لکڑ رت میں مسلمان بایا میں بزرگا یت رت سندر چھ پروردگار جنت کی درواز سنن یل جہنم کی درواز کرن بند یت ریت سندر چھ پروردگار جہنم نش کرن آزاد کاش ست میں منگن تنگن رب سن دربار کاش ست ببن انزار پار کرن وال ست ببن ود ود کرن وال بس گس منگن تنگن پروردگار سی رحمت چھ آسن پرار پروردگار سن رحمت چھ آسن پرارن کاش تت میں منگن تب اسی منگنے پروردگار اسی عطا کورمت پروردگار اسی عطا کورمت سو چھ یت ماہ رمضان سندر سو عظیم موقع تہ کرن فراہم یت ونن افتیار نبی رحمت فرمو صلی اللہ علیہ للصائم فرعتان امس روز دار چھ زخوشی امس روز دارس چھ زخوشی اخشس
فرحتن عند الفطر ام سات اختیار شکار دوہس پھاکے دوہس تریش تریش کارن بش بش کارن افتار و اک سکن پانچ منٹ زمینٹ یہ زار پار آسن کارن تریش دام نی چاول تریش دام نی چاول سری میو بروٹ کن کہین نی کھاول پروردگار سن یہ منظر وچھن یہ مچھا لکڑ کا اگر موسم بچ تھا بروٹ کن امس تھا سری میو پت پیاری مل سند اجازت مول ون بہ کھم مالس کوتا پسند گھے ام سن پار نیچو پار لکڑ بچہ پار مے ون ابا جان کھت بہ کھما ام سات کوتا منظر آسیہ پروردگار وچھن یہ منظر ام سات سارے نعمت بروٹ کن مگر یہ کھن وول بنان یہ کھون یہ پار کر گھس اختیار غروب آفتاب گھس بہ کرا اختیار پہ ام سات تلن پانچن منٹن ات ہور دپان چھس پروردگار بہت دوس بچ بچ تو تریش تریش کران اے عظمت والے ربا یہ دون مئی وسیل یہ عمل یہ ہکو وسیل پروردگار میانن گنان کر مغفرات اے پروردگار بچ سے آیال بار اے پروردگار بچ سے بیمار اے عظمت والے ربا بچ سے کوڑ مول اے پروردگار بچ سے واریاو پریشانیو تو غمو ژٹمت کرک نہ میانن غمن رہائی کرک نہ میانی مصیبت سہلتا آسان کرک نہ میانن بیمارن شفا از کس تیچ فون یون بس ہسپتال اندر بس فلان جائیں بس نبر پروردگار سرنی بیمارن کر شفا ربا شفائی کامل کرو خاتا شفائی عاجل کرو خاتا آمین یا رب العالمین اس کائنات اندر اکوئی حکم یس حکم تعمیر کرن سری ات حکم نبر نیارن چھاکا اس اک سیکنڈ بروٹ کرا اختیار اک منٹ بروٹ دپہ ول سہل کہین چھ نیکن مولی انور کرن بیان رحمت اللہ دن ون پانے چکم سز پادشاہی اتو فکر ترن بادشاہ کس اتو فکر ترن رب کس امی سات سمجھ یون کس کائنات چلاون وول نظام کہین چھ ہکن کنس ہندس وننس پہ کر غروب آفتاب گسن پانو چھ انسان پانے اختیار نہ کنس ہند ون نہ کنس ہند بوز کنس ہند چل دن ون پانے کم سز پادشاہی سو ون پانے کس نش کارن تمامی یہ چیز سے فکر سے تارن کن چھ تمس ور تیل کن چھ اور گا تیل کیا باقی دربار گا دن منگن کس شوب کس فریاد رسنا یہ بادشاہ یہ کائنات چلاون وول تیل مغس اور یور منگن کس شوب کس فریاد رسنا کمس پی گمبرو منگ تیچ تس تھا کمس پی گمبرو منگ تیچ تس تھا اگر بیاولاد چھ تاو نظر ابراہیم علی نبی علیہ الصلوۃ والسلام سکون ششیت وری چھومر مبارک مگر اولاد چھن ابراہیم علی نبی علیہ الصلوۃ والسلام کت منگے قرآن مجید چھ دپن کت منگے دپن تم کور زار پار دپن رب ہب لی من الصالحین اے عظمت والی ربا اچھ ششیت وری عمر مبارک ابراہیم علی نبی علیہ الصلوۃ والسلام مگر چانہ رحمت چھس نہ ناو امید چانہ دربار چھس نہ ناو امید بار بار رود مانگن
بار بار زار بار کرن رب حبلی من الصالحین ربن کرن سمپتن زا اولاد آتا اسماعیل علی نبینا علی صلاة و سلام امس پتن اسحاق علی نبینا علی صلاة و سلام یل مانگون تو گس یل زار بار تو گس کرن یل ایمان تا احتساب سان پز پر اللہ تعالیٰ سن دربار دعا کرن آز تی چھتت میں عظیم رہ یہ خوش قسمتی ترنی یہ تی فکر یہ خوش قسمتی تر فکر یل محشر گز برپا یل محشر برپا اتی تر فکر پروردگارا اس میں یہ ماہ رمضان میلو یکت عظیم دولت اس یہ پر زتیمن یم یم دنیا یم یم دنیا درائی پروس ایسے اندر زندر مگر یہ سن پروس ایسے اندر گزارن دو مگر آزن پرسو صحت و سلامت ماہ رمضان اس کر قدر مگر آز چھ بیمار آز چھ بیمار ہسپتال اندر پروردگار تمن کر شفا کامل آتا شفا عاجل آتا یم گزرے تمن سارنی کر مغفرت جنت اندر جائے مگر ست بچو ونکن خوش بخت تالے ول اس ملو ماہ رمضان اس چھ صحت و سلامت اس ہیکو قدر کرت پروردگار اس دی قدر کرن توفیق اس کر عافیت عطا آمین یا رب العالمین اور ماہ رمضان یہ سورت یت پروردگار یت نبی رحمتن کر بیان یہ مبارک رت یہ کیا رت یہ مبارک رت برکت وول رت یہ برکت وول رت یت رتس پانے برکت کرن ذات ذل جلال حضرت اللہ دپن کہاں رتن فکر ترن مگر یت رتس سمجھ یون سوزن کپر پروردگار تو کھانا کپر ویرائٹی حض آسان باقین دون اتھی کہ مگر یت رتس اندر ویرائٹی آسان سمجھ یون پروردگار کتا برکت یت رتس کال تی ماز صبح تی ماز کال تی نئی ویرائٹی صبح تی نئی ویرائٹی کال تی ات معاملس اندر میو صبح تی میو یہ کیا دلیل اس پروردگار کورمت بھائی یہ مبارک رت نبی رحمتن قربان صلی اللہ علیہ وسلم آتاکم رمضان شہر مبارکون یارو آوریت اس مبارک ریت فرض اللہ ادا وجل علیکم سیامہ پروردگارن کر امریت چ روز مسلمانن پر فرض پروردگارن کر بیان کما کتب علی الذین من قبلکم تتھی پٹ تتھی پٹ تو بروٹ میں لوکن پٹ میں فرض آس یعنی تو ہی یوت چھو نہیں ہے چھن تو ہی یوت کار ہائی کرن بلکہ چھ امی بروٹ تی اسمت یہ فرض مسلمانن ام بروٹ باقین امتن تی اسمت ماہ رمضان پنن پٹ اسمت تمن تی روز تھونی مگر چت میں آو ماہ رمضان مقرر کرنا ساسا بنج دڑن و لعلکم تتقون شاید کس بنا پرہیزگار متقیان کردار کر حاصل زندگی گزار اور ٹریننگ پیریڈ سوال اس سے پروردگارن ماہ رمضان کرنا آتا یہ شہر مبارک یہ برکت وول رت کورمت بیان محمد رسول اللہ صلی اللہ علیہ وسلم اور یت رتس اندر پریت کھانا عمل بڑھن یعنی پریت کن عمل زیادہ زیادہ اجر دیوان ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ بیان کر نبی رحمتن صلی اللہ علیہ وسلم کل عمل ابن آدم یضاعف الحسنۃ عشر امثالہا پریت کھانا بنی آدم سز عمل چھ دگنے یون کرنا پریت کا بنی آدم سز عمل یون بڑھاؤن اور یس حسنات اچھی یون دگن زیادہ عطا کرنا ات ونان دہ در دنیا ہزار در آخرت اچھی یون اجر و ثواب بڑھاؤن مگر کال ادب وجل پروردگار کرن بیان ان صوم مگر نہ کس مگر نہ روزہ بنی آدم سن پرت کامل چیون بڑھاؤن اچھی ون زیادتی کرن مگر نہ ماہ رمضان تا
تیٚلہِ کیٛاہ اَتھ کیٛاہ چیٖز تیٚلہِ گژھان؟ باقین عملن چھُ یِوان زیادٕ زیادٕ اجر دِنہٕ، زیادٕ زیادٕ ثواب دِنہٕ، مگر ماہِ رمضان ورٲے، تیٚلہِ ماہِ رمضانس کیٛاہ؟ فَإِنَّهُ لِلنَّاجِزِ بِهِ، ماہِ رمضان چھُ میانہِ خٲطرٕ، امیُک اجر یا کوٚرُکھ بیان، امیُک اجر چھُس بہٕ پانے، یا کوٚرُکھ بیان امیُک اجر دِمہٕ بہٕ پانے. دۄنوے مانا چھِ انان، محدث چھُ دۄنوے مانا کران بیان، دپان امیُک مانا گوٚو یا یہِ امیُک اجر چھُس بٕے، امیُک اجر چھُس پانے ذاتِ ذوالجلالِ حضرتِ اللہ، یا چھُ مانا امیُک اجر دی پانے ذاتِ ذوالجلالِ حضرتِ اللہ. اتھ چھُنہٕ قید، اتھ چھُنہٕ مُقیٖن وعدٕ کینٛہہ، بلکہِ یوٗتاہ پروردِگارس خۄش گژھِ تہٕ تیوٗتاہ، یعنی یہِ چھِ بلیک چک، یوٗتاہ لیکھیس تہٕ تیوٗتاہ، اتھ چھُنہٕ لیکھِتھ کوٗتاہ دِیس اجر، یوٗتاہ تٔمِس خۄش گژھِ پگہہ سُہ دِیس تیوٗتاہ اجر ذاتِ ذوالجلالِ حضرتِ اللہ، امیُک اجر دِ پانے ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ جل ذکرو، کیازِ رۄب کرن بیان بدا شہوت و تم من اجلی، یہِ چھُ پنٕنۍ شہوت کران قۄربان، یہِ چھُ کھٮ۪ن چٮ۪ن ترٛاوان میانہِ موٗجوٗب میانہِ خوفہٕ سۭتۍ. یتھ رٮ۪تس اندر چھُ پانے ہنٛگ منٛگے دۄہس نہٕ کِہینۍ کھٮ۪وان، ترٛاوُن سورُے صرف رضایہِ حضرتِ اللہ. کانٛہہ چھُنہٕ زانان کُس چھُ روزدر تہٕ کُس چھُ دۄہلہِ خار. اتھ یتھ ماہِ رمضانس یِمن روزان چھُ آسان شِرکہِ خفیٖک یعنی دِکھاوُک آسان کم احتمال، یہِ چھنہٕ معلوٗمٕے روزدر چھا نہ چھا، یہِ چھُ صرف زانُن ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکرو. اور ابو سعید خدری کرن بیان رضی اللہ تعالیٰ عنہ، دپن بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، ان اللہ تبارک و تعالی اتک فی کل یوم و لیل یعنی فی رمضان وانا لکل مسلم فی کل یوم و لیل وليلة دعوة مستجابة. ماہِ رمضان سندر یتھ مبارک رٮ۪تس سندر چھُ پرٛٮ۪تھ رٲژ تہٕ دۄہ سندر پروردِگار کرن جہنم نِش آزاد. ہُتھ أدِس مُبارکس اندر کٔرِو پرٛٮ۪تھ رٲژ بیان، مگر یتھ اندر کوٚرُکھ پرٛٮ۪تھ دۄہس تہٕ پرٛٮ۪تھ رٲژ اندر چھُ جہنم نِش نجات دِوان پروردِگار. اور پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد چھُ یِوان أکِس رٲژ تہٕ دۄہَس اَندَر دُعا قبوٗل، دُعا قبوٗل کَران، وۄنۍ روزو دُعا کَران نہ کہِ وُہوڑ کَران. اِفطارُک موقعہٕ لِسایمہِ فرحتا، أمِس چھِ زٕ خوشی، اَکھ خوشی چھَس فرحتُن عند الفطر، ییٚمہِ ساتہٕ تہِ یہِ کیٛاہ چھُ آسان روزدَر ترٛیش گِلاس برونٛٹھ کَنۍ، اور اَمہِ ساتہٕ چھُ یہِ پرٛاران اور یہِ چھُ دُعا کَران، پروردِگار چھُس دَپان اَتھ ترٛاونہٕ برونٛٹھٕے چٲنۍ دُعا کٔرۍ قبوٗل ذاتِ ذوالجلالِ حضرتِ اللہ، چانٮ۪ن مُصیٖبتَن کوٚر اندبر پروردِگارَن. اور بیٛاکھ خوشی چھَس تَمہِ ساتہٕ ییٚلہِ مُلاقات کَرِ ذاتِ ذوالجلالِ حضرتِ اللہ. مگر یُتھُے اِفطار ٹایم ژَتہٕ مےٚ واتان، شُر کٔرۍتَن معموٗلی پھیٖرِنۍ پیٖنتِس سۭتۍ وۄہوور چھُ کَرنہٕ یِوان، سُہ کٔرِتن خربٕز کھنجہِ سۭتۍ معموٗلی زیٖر، أسۍ چھِ تیوٗت کم تربیت یافتہٕ قوم، أسۍ چھِ اَمے ساتہٕ وُہوور کَران بدرد وَنان. سانٮ۪ن گَرَن اَندَر چھُ اِفطار ٹایمَسٕے لَڑایہِ آسان، سانٮ۪ن گَرَن اَندَر چھِ سحری ٹایمَسٕے لَڑایہِ آسان، دُعا خٲطرٕ چھُنہٕ اَسہِ تہِ چھُنہٕ دُعا خٲطرٕ وقت. اَوَے چھِ أسۍ اَتھ معاملَس اَندَر کمزور تہٕ ناتوار، غٲر چھِ پَنٕنۍ پٲٹھۍ یِم تِمن پَنٕنۍ عیام تِمن اندر صرف آسان کیٛاہ پَنٕنۍ پٲٹھۍ منٛگ منٛگ کَران، یِتُے یوت نہٕ چھُ کٔشیٖر ہِنٛدِس قومَس زیادٕ، سعوٗدی عربَس اندر چھُ جُمعہ دۄہ اَصر پَتہٕ یِوان مُتیٖنٕے وقت کَرنہٕ، تِم چھِ اَمہِ ساتہٕ آسان صرف مسجِدن منٛز زارٕ پار کَران، کیٛازِ جُمعہ دۄہ چھُ اکھ گٲڑۍ آسان یَتھ دُعا چھُ قبوٗل، سُہ چھُ بیان یِوان کَرنہٕ علما کَران، سُہ چھُ آسان عصر پَتہٕ، سُہ چھُ آسان عصر پَتہٕ ٹایم، تِم چھِ عصر ٹایم صرف دُعاہَس منٛزٕے یوت لگاوان. ماہِ رمضانَس تہِ چھُ یِتھٕے پٲٹھۍ دعا کَران قبوٗل راتَس تہٕ دۄہَس اَندَر پروردِگار. اَسہِ پَزَن نہ یِم لَمحات دُہَن اَندَر گُزارٕنۍ، کِنہٕ اَسہِ پَزَن یِم لَمحات
موبایل وشنا ساندرت پکچر وشنا ساندرت لکھت بہوڑ کرنا ساندر گزار یہ ریت چھ تم سات یہ سمجھ ریت یم سات صدبہ کیا یم دنیا نیارو اتے تر فکر اس کے عظیم نعمت اس ربن عطا کرم مگر اس کرن نعمت اس قادر دعا چھ قبول کرن پروردگار دعا چھ قبولیت بخشن ذات ذل جلال حضرت اللہ ماہ عید چھ ذریعہ ماہ عید چھ ذریعہ آخرت گو ماہ رمضان بیگو گو ذی الحج یم چھ کیا ماہ عید مگر بیان کر نبی رحمت صلی اللہ علیہ وسلم شہر عید لا ینقصان یس ماہ رمضان بیگو ذی الحج یمن اندر یم دونوے ریت چھ ناقص گسان یعنی یمن اندر چھ نقصان یم چھ ناقص گسان یم چھ اڈلیکی گسان یم چھ فائدہ دیت گسان یم چھ فائدہ دیت زلاجاس اندر چھ حج کرن چھ نا واپس آو اگر حج مبرور لیکھس پروردگار معصوم انل خطا امس چھ ساری پتم گناہ کرن معاف پروردگار ماہ رمضان امہ پتہ چھ عید اگر منگن تو گھس پروردگار زار پار تو گھس پروردگار کرن امس تہ چھ گناہ معاف کرن پروردگار یم دونوے ماہ عید یم دونوے عید ہند ریت یم دونوے چھ ناقص گسان بلکہ چھ یم دت گسان مگر صدبہ قدردان صدبہ قدردان آسن امہ رت ماہ رمضان چھ دہن ریتن برابر کورمت بیان محمد دہن ریتن برابر چھ کس ریت ماہ رمضان بہ کرن بیان یہ بیان نبی رحمت صلی اللہ علیہ وسلم ناصر الدین البانی دیون صحیح قرار صحیح ابن خزیمہ سندر حدیث مبارک سیام رمضان بعشر اشہرین یہ دہن ریتن برابر اور اچھ مگر کنڈیشن اچھ کنڈیشن کنڈیشن کیا چھس شوالک شروش سیت اگئی نم دہ ریت اک دہ دہن دہن برابر یل شیتر دہ یہ نمکس گئی ترے ہت شیٹ دہ گئی ونی روز برابر یس ماہ رمضان رود روزدار سن شوال شدو زن رود ورس روزدار امس وریق رو نام اعمال ثواب لکھن وریق روزن ہند ثواب لکھن نام اعمال ذات ذل جلال حضرت اللہ ابن خزیمہ کے حوالہ حدیث مبارک ناصر الدین البانی دیون صحیح قرار دپن یس ات من روزدار نود ماہ رمضان اندر پتہ تھنس شوال شدو س تہند خاطر برابر وریچ روز لکھن زن رود وہری ورس روز مگر ات شرط سوال شروز تیل نت رت سی برابر اگر نا شوال شروز سائنس یہ کور بیان محمد رسول اللہ امیک حدیث حدیث راوی صوبان رضی اللہ تعالیٰ عنہ مسلمان نوجوانو بزرگو یمن چیزن کرو قدر یم چیز بنو ات معاملس اندر پنس پانس پر لاگو کرن ول قدر بنو کرن ول دعا بنو کرن ول عبادت بنو کرن ول قیام اللیل کرو زیادہ اور دوس روزو ایمان و احتساب سان روز کرو نہ ضایا اور اچھا یہ بیان کرن لڑائی جھگڑو برائے اگر شعبان کنتری میں آو روز سندر ات ٹھیک اگر نہ آو تیل کرو ترہ دو برابر تیل کرو ترہ دو برابر ات من چھ لڑائی تو جھگڑ آو نہ ات کانسے تیل چھ پائی تیل چھ ترہ کرن برابر اگر آو تیل چھ کنترہی میں تی تیل چھ سبن اکیو مگر اشن آز تامت اندیو یہ معاملہ اس اچھ ات معاملہ سندر صرف لڑائی نہ چھ اس واضح کرمتی بیان نبی رحمت صلی اللہ علیہ وسلم بیئی چھ مسائل یت ریتس اندر سحری اندر کرو تاخیر سحری اندر کیا کرو یہ ونم امہ موجوب مے وچھ واریہ تم تم کر نیرن یم نیرن ترے بج سحری اندر چھ تاخیر کرن کال چھ سحر تھون دوئے بج کھ مے چھ پت منڈی گسن مے چھ پھلن شے واتن بہ تھوئے دوئے بج سحر نہ سحری اندر کرو کیا تاخیر یوتا بیان کرن اگر چھ اذان بوز صحیح حدیث میں اذان بوز چھ بانس مز ات سچو کھیون چکر کھین مکمل بان مترا یتس کالس امت سحری اندر تاخیر کر تیتس کالس روز خیرس اندر افتیاری اندر چھ جلدی کر یتھ افتیار گس تتھ
سحر اندر کیا چھ کرن تاخیر کرن یہ کور بیان محمد رسول اللہ دوی بچن تری بچ تھون مکلایت کیا میں مکلو فکر منچن پرواہ فکر سن مکلاون کیا بلکہ چھ برابر تو تیل نے ساڈن تو دونن پانچن پانچن تام تھاو برابر اس کے سکارو یہ چھ عظیم ر اتھے چھ برکت کرمز بیان نبی رحمتن صلی اللہ علیہ بامبر کرون سبزی گس تو تی ریٹ انشاءاللہ سبزی و تو تی اس گسون سلی پٹھے سوری بچ پٹھے دوی بچ پٹھے واتن منڈی تھاو دوی بچ سحر کھت نا اچھ تاخیر کرن سحرس افطاری چھ کیا کرن افطاری چھ جلدی کرن یتھے افطار گس پتن پرڑن والا بے گسن زمینٹ منشن پائی چھن نا او چھ سائنس تو ٹیکنالوجی تیز او چھ برابر پتہ غروب آفتاب کار چھ یتھے غروب آفتاب کو تتھے کر افطار ات کرن ات معاملہ سندر تاخیر ات اندر کر جلدی اور بے ونیو میں پت میں لٹن تے مگر ات پٹھن عملی گسن سحرس چھ اذان دین ام سات چھ ڈول وایو کیا افطارس چھ اذان دین ام سات چھ افطار کرن مائیکی پٹ تل کے چھ اس پنس پانس ون اہل حدیث تل کے اس پنس پانس ون اس توحید پرس تے یل نے حدیث اس پر عملی کر یت کو رات کے متام افطار مائیکی پٹ اذان دیو اذان چھ نا اسے اذان کرو بیان اذان دیو سحرس تے دیو اذان افطاری تے دیو اذان اگر تو یسن چھو سنت مبارک یتن سنت پیون اتن چھ کیا گسن کھڑا اتن چھ بدعت گسن کھڑا وچو یتن سنت مکلیو اتن گسن پانے بدعت کھڑا اس چھ دپن نماز پت دعا کرن یچھن ثابت جہرن یچھ بدعت ال نماز پت ونی اگر اتن دعا کور یل دعا کور بنیو نہ سنت مکلیو بدعت گو کھڑا فکر چھ تارن یتھے پڑ یتن سنت مکلیو کہ بانگ چھ دین اتن کور چھ افطار یہ گو نہ بدعت سنت مکلیو بدعت گو کھڑا چھ وایو ڈول صبح اذان دیتت نہ چھ کور بدعت کھڑا سنت اس کور لات من سنت مٹو یہ کور بیان نبی رحمتن صلی اللہ علیہ وسلم بہرحال ات اندر کرو تی یہ حدیث مبارکن اندر چھ بیان آمد کرن یہ بیان کور اللہ تعالی یہ بیان کور نبی رحمتن صلی اللہ علیہ وسلم مسوا کرنس اندر چھ کہن البت علماء چھ بیان کرن بہہ بج پتہ گوشت مسوا کرن ات ون بہ علت کیا ہے اس مشک چھ پروردگارس کستوری کھت زیادہ پسند یہ چھ زیادہ پسند کم کھت کستوری کھت پتہ گوشت بہہ بج پتہ اک بج پتہ مشک دن ین یہ ین مشک پروا چھ نہ کیا یہ پسند پروردگارس کم کھت کستوری کھت بہن بجن تن کرو مسوا اکس بج تن تہ کرو پتہ کرو نہ ژیر تامت ژور بج لاگو نہ مسوا کرن ات چھ گنا پرواہ چھ نہ کیا کرن سن دب کان سر دپن یہ چھ گنا کرن نہ کرن پروا البت یہ مشک گوشت یہ مشک گوشت سین ات مشکس چھ عظیم عظیم برکت اللہ تعالی سے کستوری کھت زیادہ بہتر اور سہ ٹوتھ پیٹ کر پیسٹ کرو نہ استعمال کی یت ٹوتھ پیسٹس تری چھ تیت آسان سہ چھ کوتس تام واتن ہٹس تام نت چھ یت پٹھ تر مسوا تتھے پٹھ چھ برش تہ جائز ات چھ پرواہ کی البت سہ برش سہ ٹوتھ پیسٹ امیک سہ اثرات چھ ہٹس تام تمک مشکک تہ تمک سہ آسان چھ تت سہ ست آز بدل چھ سہ منٹس منٹس سہ چھ واتن ہٹس تام سہ کرو نہ استعمال سہ کرو نہ استعمال کی سہ کرو شامس استعمال یا سحرس استعمال دہلی کرو مسواک استعمال مسواکس استعمال کرن محمد عربی صلی اللہ علیہ وسلم اگر گرم گئی زیادہ دوئی لٹ تری لٹ ژور لٹ تہ ہیکو کالس پانچ لٹ تہ ہیکو کالس آب آب ہیکو ترائیت کیازِ آب اوس سر مبارکس تراون محمد رسول اللہ صلی اللہ گرمی ہند وجہ اس بار بار تراون سر مبارکس آب سران ہیکو کرت بہہ بج پتہ تہ اکہ بج پتہ تہ دوئی بج پتہ تہ ات چھ من ممانیت سران ہیکو یم سات تہ خوش گژھ تمہ سات ہیکو سران کرت کہین پروا چھ آب کلس ترائیت کہین پروا نہ ات چھ رکایمت البت کلکس کرنس اندر نس تہ آب تراونس اندر کرو احتیاط یہ گوشت زیادہ بون گژھن یہ گوشت زیادہ بون گژھن ات کرو احتیاط یہ کور بیان نبی رحمتن صلی اللہ علیہ وسلم اور اگر کنٹرول آس خاندر کرمت اسے ہیک پنن گھر واجن بوس بوس اس کرن بغل گیر اس پنن گھر واجن سے گسن روز کس حالت اندر محمد عربی صلی اللہ علیہ مگر عائشہ بیان کرن تو اندر ساروی کھوت پنن شہوت اس پر کنٹرول کرن وول محمد جوان آو تمس دکن اجازت مگر اک بزرگ صحابی تمس دک سے ہیک پنن خاندار نے بوس کر پروا چھن البت جوان رکو البت یمس کنٹرول آسے سہ ہے کہ ات معاملس اندر بوس کنار پنہ گھر واجہ ست ام ست روزن اثر پیون الٹی انن اگو پانے الٹی تر چھ معاملہ کیا بیاکھ الٹی انہ ام ست روزن اثر
تتھ قزا كر الٹیشن ان البتہ یمس پانے تتھ سہ روزدار سہ روزدار اور مستوراتن متعلق یمے ساتن امس باسہ مے گو رتک تکلیف شروع امے سات مکلو روز یہ استن پتن 5 منٹ افتیارس یہ استن پت 10 منٹ افتیارس امس مکلو روز یتھ امس ات معاملہ سندر باسہ مے گو رتک تکلیف شروع ای کور بیان نبی رحمتن صلی اللہ علیہ وسلم اتر لگاون سچن روز پھٹن کے سرم لگاون سچن نو پلو لگاون یمو سچن روزن کہن اثر پیون یم چیز روزو کرن اتر روزو مالن سرم روزو لاگن مسواک روزو کرن یم چ عظیم سنت نبی رحمت صلی اللہ علیہ وسلم سن واخر دعوانا ان الحمدللہ رب العالمین